بانٛڈٕ پٲتھٕر۔ بانٛڈٕ پٲتھٕر۔ اَسہِ برونٛٹھ ٲس لیٚکھٕ لیٚکھٕ تہِ یِوان کرنہٕ، وۄنۍ چھَنہٕ یِوان کرنہٕ کینٛہہ۔ وۄنۍ چھِ سِمبالِک پٲٹھۍ یِوان کرنہٕ۔ اگر ابھی ہم SKICC میں ہے اور ہمارے ساتھ ہے عزیز صاحب۔ عزیز فوک بھگت تھیٹر۔ اور آپ عزیز فوک بھگت بھگت تھیٹر کے ڈائریکٹر ہیں، غلام رسول بھگت یار۔ آپ سے مل کے بہت اچھا ہوا۔ تُہۍ کٔرِو اَسہِ اِنٹرٛوڈیوٗس پَنٕنۍ سٲتھی۔ یِم گٔے اَسہِ فاروق احمد بٹ، یِم چھِ ڈول نواز، گٔے لسا محمد شاہ ساز، شہنائی نواز، شہنائی نواز۔ اچھا، شہنائی نواز۔ یِم گٔے عبدالاحد بٹ، یِم گٔے نظار نواز۔ تُہۍ چھِو عبدالغنی شاہ ساز۔ عبدالغنی شاہ صٲب۔ یِم تہِ گٔے شہنائی نواز۔ شہنائی نواز۔ تۄہہِ چھو شہنائی سۭتۍ؟ اہن حظ، آ۔ تَلہٕ حظ اَکھ مےٚ ہٲیِو۔ تَلہٕ حظ شہنائی۔ شُکریہ جناب، شُکریہ۔ بیٚیہِ کیٛاہ چھِو تُہۍ اَمہِ وَرٲے کران؟ یِمَن پروگرامَن ہُنٛد کُس کُس پروگرام چھِو تُہۍ کران؟ أسۍ چھِ پرٛٮ۪تھ کانٛہہ پٕلے کران۔ کُس کُس؟ نٔے پٕلے کران، پرٛٲنۍ پٕلے کران، سٲری کینٛہہ کران۔ بانٛڈٕ پٲتھٕر۔ بانٛڈٕ پٲتھٕر۔ ہیوٗمرَس نہٕ کران زیادٕ پَہَن۔ تۄہہِ چھُو باسان یُس أزِچ جنریشن مےٚ ہِش چھِ، یِم چیٖز، یِم چھِ کران پسنٛد یہِ وٕچھُن؟ یِم چھِ کران پسنٛد، مگر ییٚمہِ ساتہٕ نٔو ترتیٖبات یی دِنہٕ، پرٛٲنۍ ٲسۍ پرٛانہِ آیہِ کران، نٔے چھِ کران نَوِ آیہِ۔ نَوِ آیہِ۔ مگر تھیٖم اگر پرٛٲنۍ آسہِ، تَتھ چھُ نوٚو طرح دیُن۔ پرٛون چھُ کرُن اَتھ تھوڑا، یہِ ہسا یہِ، اگر زَن اَتھ غلط آسہِ، برونٛٹھ ٲس لیٚکھٕ لیٚکھٕ تہِ یِوان کرنہٕ، وۄنۍ چھَنہٕ یِوان کرنہٕ کینٛہہ۔ وۄنۍ چھِ سِمبالِک پٲٹھۍ یِوان کرنہٕ۔ اگر کینٛہہ آسہِ وَنُن، سُہ چھُ یِوان طریٖقہٕ سان وَننہٕ۔ مگر وۄنۍ چھُ یِہوٚے یوت۔ برونٛٹھ اوس نہٕ میک اپ آسان، وۄنۍ چھُ میک اپ آسان۔ برونٛٹھ اوس نہٕ کاسٹیوٗم آسان، وۄنۍ چھُ کاسٹیوٗم آسان۔ وۄنۍ چھُ باضٲبطہٕ۔ یہِ چھُ پرٛون پَنُن کلچر چھُ اَسہِ یُتُے۔ تُہۍ چھِو کلاکار، تۄہہِ خٲطرٕ چھِ مےٚ دِل سان، میانہِ دِلہٕ پٮ۪ٹھ عزت تۄہہِ خٲطرٕ نیران۔ تہٕ بہٕ چھُس یَژھان یہِ گوٚژھ جٲری روزُن، یہِ گوٚژھ پرٛزٲرٕو روزُن، زِندٕ روزُن۔ تہٕ اَتھ خٲطرٕ اگر سٲنۍ تہِ کینٛہہ مدد لَگہِ، تہٕ کیٛازِکہِ چینج چھِ پٮ۪وان اَنٕنۍ پرٛٮ۪تھ کُنہِ چیٖزَس، پرٛٮ۪تھ کُنہِ چیٖزَس منٛز چھِ چینج۔ نَوِ سۭتۍ تہٕ نَوِ پَکناوُن پٮ۪وان۔ ایٚگزیکٹلی۔ اِنشاء اللہ بہٕ کَرٕ تۄہہِ سۭتۍ بیٚیہِ رٲبطہٕ، أسۍ بَناوو اَصٕل پٲٹھۍ اَکھ بیٛاکھ ویٖڈیو اَنا، یَتھ منٛز أسۍ ہٮ۪کو وٕچھِتھ کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو یہِ برٛونٛہہ پَکنٲوِتھ، تاکہِ مےٚ ہی نوجوان تہِ گژھن اَتھ منٛز شٲمِل، تاکہِ تِم ہٮ۪کَن اَتھ دۄہ کھۄتہٕ دۄہ پرٛموٹ کٔرِتھ، تِم نِن ییٚتہِ پٮ۪ٹھ باقیَن مُلکَن منٛز یہِ۔ پرٛموٹ کَرنٕچ چھِ زبردست ضروٗرت، اَتھ چھِ سرکارُک زیادٕ ضروٗرت۔ کیٛازِ یوٗتاہ پَنُن، اگر ہسا أسۍ 50% آسو کَرُن، یہِ ہسا یہِ برونٛٹھ پَکناونٕچ کوٗشِش، مگر 70-80% گژھِ آسُن سرکارُک۔ کیٛازِ اَدٕ چھُ ییٚمہِ ساتہٕ اورٕ کانٛہہ منٛگہِ آسہِ، یورٕ تہِ چھُ دِل گژھان خۄش، نہ ژھانٛڈَن وٲلۍ چھِ۔ ژھانٛڈَن وٲلۍ چھِ۔ منٛگہِ چھِ۔ قدر چھِ۔ اگر نہٕ اَتھ قدردٲنی آسہِ، قدردٲنی آسہِ نہٕ، یہِ چھُ ختم گژھان۔ تُہۍ ٲسِو برونٛہہ خانٛدرَن پٮ۪ٹھ کَران؟ خانٛدرَن پٮ۪ٹھ آز تہِ گژھان۔ آز تہِ گژھان، یِم کلاکار گژھان خانٛدرَن پٮ۪ٹھ تہِ۔ آ، اِنشاء اللہ۔ ضوٚرَتھ چھِ یہِ پرٛزٲرٕو کَرنٕچ، کیٛازِ پَنُن یُتھ کَلچَر چھِ زِندٕ تھاونٕچ ضوٚرَتھ، تاکہِ اَسہِ لَگہِ پَتہ کہِ أسۍ کٕمو جدو پٮ۪ٹھ چھِ آمٕتۍ، موٗل کٕم چھِ ٲسمٕتۍ۔ ییٚتہِ چھُ پرٛون کَلچَر یُتُے، بیٚیہِ کیٛاہ چھُ؟ آ۔ باقٕے تۄہہِ چھو پَے یِم کیٛاہ چھِ کَران؟ تۄہہِ چھو پَے یِم کیٛاہ؟ جی ہاں۔ ہاں؟ چھو پَتہ، دِلجیٖت دوہان چھو پَتہ؟ سُہ چھو تۄہہِ پَتہ، یہِ چھو نہٕ پَے کِہیٖنۍ۔ آ، یہِ چھِ ضروٗری۔ لۄکٹٮ۪ن بَچَن چھُ یُتُے یوتَن پَتہ کہِ یِم چھِ شہناے وٲلۍ۔ شہناے وٲلۍ۔ مگر یِمَن چھِ پَتہ شہناے کَتھ چھِ۔ یِم چھِ وَنان خٲلی ڈول وٲلۍ۔ آ، ڈول وٲلۍ۔ یِم چھِنہٕ باقٕے پَتہ کہِ یِم کٕم آرٹِسٹ چھِ۔ چلو، زاننٕچ ضوٚرَتھ چھِ، گَرِ ؤنۍزیو مٲلِس، اَسہِ سَمکھے بانٛڈ، یِم بانٛڈ پٲتھٕر وَنان أسۍ، تِم سَمکھے اَسہِ، تِم آرٹِسٹ۔ آ، چلو بِہِو حظ سَر، دِیِو اِجازت، ہاں۔